السلام علیکم دوستو، امید چھِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ اَسہِ اوس فلپ کارٹ پٮ۪ٹھ آرڈر اکھ کوٚرمُت، یُس زن چھُ کنڈنسر مایکروفون بنڈل۔ اَسہِ ووت یہِ آرڈر اور أسۍ کَرو وۄنۍ یہِ انباکس، أسۍ وٕچھو یَتھ منٛز کیٛاہ چھُ۔ یہِ چھُ اَسہِ تھوڑا ڈبے ہوت کِنہٕ کینٛہہ چھُکھ سوٗزمُت تہِ۔ وۄنۍ چھُ بلیڈ تہِ اَنُن، ہا؟ سُہ تھاوٕ بہٕ أنِتھ، سُہ مےٚ ٹٮ۪نشن کینٛہہ۔ خبر تھوٚومُت چھُکھ یَتھ منٛز کینٛہہ کِنہٕ کینٛہہ۔ آ، ڈبہٕ درٛاو۔ یِم دِمہٕ بہٕ ژےٚ، یِم پٔرۍزٮ۪کھ ژٕے، ہاں؟ آ، دِ۔ یِم پٔرۍزٮ۪کھ لگان، گٔے یِم چھِ کینٛہہ انسٹرکشنز، کیٛاہ کیٛاہ چھُ یَتھ منٛز اور کِتھ کٔنۍ چھُ یوٗز کَرُن۔ یِم گٔے اَمچہِ انسٹرکشنز۔ یَتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ، یہِ گوٚو وارنٹی کارڈ۔ اگر کانٛہہ اِشوٗ آسہِ، یَتھ پٮ۪ٹھ چھُ کہِ واٹس ایپ نمبر تہِ اَسہِ اورَے دِتھ، یِمَن سۭتۍ ہٮ۪کو أسۍ کَتھ کٔرِتھ، تِمَن وَنو أسۍ کینٛہہ پرابلِم وابلِم، یا اگر اَسہِ کنیکٹ کَرنَس منٛز آسہِ پرابلِم گژھان، أسۍ ہٮ۪کو یِمَن سۭتۍ کَتھ کٔرِتھ اور یِم ہیٚکن اَسہِ سولوٗشن ؤنِتھ کہِ کِتھ کٔنۍ ہٮ۪کو أسۍ کنیکٹ کٔرِتھ۔ اَمہِ پَتہٕ وٕچھو أسۍ یَتھ منٛز کیٛاہ کیٛاہ چھُ اَسہِ آمُت۔ گۄڈٕ وٕچھِو تُہۍ پٮ۪ٹھ کَنی، یہِ چھُ اَکھ فِلٹر اَکھ، بیٚیہِ چھُ یَتھ سۭتۍ اَکھ پاپ فِلٹر اَکھ آمُت، یُس زَن اَسہِ مایکروفونَس چھُ لَگان۔ وۄنۍ وٕچھو أسۍ باقٕے آیٹم کیٛاہ کیٛاہ چھُ یَتھ منٛز آمُت۔ ساروی کھۄتہٕ گۄڈٕ وٕچھو أسۍ اَہم آیٹم یُس چھُ یَتھ منٛز، سُہ گوٚو یہِ۔ یہِ گوٚو V8ُک لایِو ساوُنٛڈ کارڈ، ہاں، یُس زَن بلوٗٹُتھ کنیکٹ تہِ چھُ گژھان، یَتھ منٛز مُختٔلِف فیٖچٲرٕس چھِ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یَتھ منٛز چھُ یہِ آمُت اَسہِ V8ُک لایِو ساوُنٛڈ کارڈ اَکھ۔ اَمہِ پَتہٕ ہیٚکو أسۍ وٕچھِتھ بیٚیہِ کیٛاہ کیٛاہ چھُ اَسہِ آمُت۔ یہِ چھُ یَتھ منٛز کیٛاہ تام آیٹم آسہِ۔ یَتھ منٛز چھُ اَسہِ آمُت مایکروفون اَکھ، اور یُس تۄہہِ مےٚ وۄنۍ ووٚنوٕ، یہِ پاپ فِلٹر، یہِ چھُ أتھۍ پٮ۪ٹھ لاگُن، اور یہِ گژھِ اَمہِ سۭتۍ، یہِ گژھِ اَتھ وایِسہِ کلیرٹی۔ یہِ چھُ اَکھ مایکروفون اَکھ آمُت۔ اَمہِ پَتہٕ وٕچھو أسۍ، یہِ چھُ یَتھ مایکروفونَس کنیکٹ کرنہٕ خٲطرٕ، مایکروفونَس سۭتۍ کنیکٹ پٮ۪وان اَمِچ یہِ لیڈ کرٕنۍ۔ اَمہِ پَتہٕ گوٚو ییٚمیُک یہِ پِن، یہِ چھُ اَسہِ پٮ۪وان لاگٕنۍ یورٕ کنڈنسر مایکہِ منٛز یَتھ منٛز، اور أسۍ ہٮ۪کو اَمہِ سۭتۍ ریکارڈِنٛگ کٔرِتھ۔ أسۍ وٕچھو بیٚیہِ تہِ کیٛاہ چیٖز چھِ اَتھ منٛز آمٕتۍ۔ اَمہِ پَتہٕ گوٚو یہِ شاک ماوُنٛٹ۔ شاک ماوُنٛٹ چھُ اَسہِ لَگان یَتھ، یُس زَن اَمیُک یہِ آرم سٹینڈ چھُ یِوان۔ تُہۍ ہیٚکِو وٕچھِتھ، آرم سٹینڈ واریاہ مضبوٗط سٹینڈ چھُ۔ اور یہِ چھُ پٮ۪وان کَرُن ٹیبلَس سۭتۍ کنیکٹ، یہِ چھُ پٮ۪وان ٹیبلَس سۭتۍ اٹیچ کَرُن۔ تَمہِ خٲطرٕ چھُ اَسہِ یہِ آمُت، یُس ٹیبلَس سۭتۍ کنیکٹ چھُ گژھان۔ وٕچھِو سا، یہِ گوٚو ہولڈر، یُس ٹیبلَس سۭتۍ أسۍ کنیکٹ چھُ گژھان۔ اور اَمہِ پَتہٕ ہٮ۪کو پَتہٕ أسۍ یَتھ یہِ آرم گارڈ لٲگِتھ یِتھ کٔنۍ۔ اَمہِ پَتہٕ ہٮ۪کو أسۍ یَتھ یہِ آرم سٹینڈ لٲگِتھ اور پَتہٕ گژھِ یِتھ کٔنۍ بنٛد، یورٕ ٹیبلَس کُن کنیکٹ کٔرِتھ۔ اَمہِ پَتہٕ دِمو أسۍ بیٛاکھ ویٖڈیو، یَتھ منٛز أسۍ کٲم کَرو، یَتھ منٛز أسۍ ہاوو کہِ اَمِچ کلیرٹی کۭژاہ چھِ، یہِ کۭژاہ سپیشل ریکارڈِنٛگ چھِ کران اور اَتھ کۭتیاہ فیٖچٲرٕس چھِ۔ سُہ آسہِ اَمہِ پَتُک دوٚیِم ویٖڈیو۔ اور یَتھ منٛز ہاوو أسۍ یہِ کِتھ کٔنۍ چھِ أسۍ بنٛد کَرُن۔ یہِ چھُ اَسہِ کَرُن ٹیبلَس سۭتۍ کنیکٹ، یُس زَن یہِ سٹینڈ چھُ، یہِ چھُ یِتھ کٔنۍ ٹیبلَس سۭتۍ کنیکٹ کَرُن۔ اَمہِ پَتہٕ گوٚو یہِ، یَتھ منٛز چھُ اَسہِ تھاوُن یہِ شاک ماوُنٛٹ۔ گوٚو بنٛد۔ یہِ گوٚو شاک ماوُنٛٹ، یہِ ہٮ۪کو أسۍ ایڈجسٹ کٔرِتھ، کوٗتاہ ہیوٚر بۄن چھُ اَسہِ تھاوُن۔ اَمہِ پَتہٕ چھُ اَسہِ یہِ مایکروفون کنیکٹ یِتھ کٔنۍ۔ اَمہِ پَتہٕ لاگو أسۍ یَتھ پٮ۪ٹھ پاپ فِلٹر اور اٹیچ کٔرِتھ چھِ پَتہٕ أسۍ کَران کٲم، اَمہِ سۭتۍ چھِ اَسہِ وایِس کلیرٹی یِوان۔ ییٚلہِ أسۍ یہِ فِلٹر بٕتھِ لاگو، اَمہِ سۭتۍ یی اَسہِ وایِس کلیرٹی اور اَمہِ پَتہٕ ہٮ۪کو أسۍ ریکارڈِنٛگ کٔرِتھ۔ اَتھ سۭتۍ چھُ اَسہِ بیٚیہِ کیٛاہ کیٛاہ آیٹم چھِ اَسہِ آمٕتۍ، اگر تُہۍ وٕچھِتھ ہیٚکِو، یَتھ سۭتۍ چھِ اَسہِ آمژٕ کینٛہہ ڈاٹا کیبلہٕ تہِ، یَتھ منٛز اَکھ کیبل چھِ اَسہِ لَگان، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ چھُ لَگان اَسہِ یورٕ یَتھ لایِو ساوُنٛڈ کارڈَس تہِ اور ہورٕ لَگان یہِ لیپ ٹاپَس کُنَتھ۔ بیٚیہِ زٕ کیبلہٕ چھِ اَسہِ آمژٕ، یِم زَن موبایل فونَن کُن چھِ لَگان۔ اَکھ چھِ لَگان موبایل فونَس کُن یورٕ، بیٛاکھ چھِ لَگان یَتھ کُنَتھ، اور بیٛاکھ تہِ چھِ لَگان موبایل فونَس کُنُے۔ تُہۍ ہیٚکِو وٕچھِتھ، یَتھ منٛز چھِ أسۍ کَران کٲم، کنڈنسر مایِک، یُس اَسہِ پَنُن یہِ مایکروفون چھُ، ییٚمِچ یہِ پِن چھِ، یہِ چھِ کنڈنسر یَتھ مایکہِ منٛز اٹیچ کَرُن۔ اور اَمہِ پَتہٕ چھُ بیٛاکھ ہیڈ سیٹ۔ اگر اَسہِ بیک گراوُنٛڈ ٹریک آسہِ بوزٕنۍ ہیڈ سیٹَس منٛز، أسۍ ہٮ۪کو یَتھ ہیڈ سیٹ لٲگِتھ، أسۍ کنیکٹ کٔرِتھ، أسۍ بوزو ہیڈ سیٹَس منٛز۔ اور اگر أسۍ اِیر فونَس منٛز آسہِ بوزُن یا یہِ، مطلب، اِیر فون آسہِ لاگُن یا سپیٖکر آسہِ لاگُن پَتہٕ بوزنہٕ خٲطرٕ، ٹریک نٮ۪بر کُن کَڑنہٕ خٲطرٕ، ہٮ۪کو أسۍ ییٚتھس اِیر فون لٲگِتھ یا ہٮ۪کو سپیٖکر لٲگِتھ، ییٚمہِ سۭتۍ تُہۍ نٮ۪بر کُن آواز بوٗزِو۔ ییٚتھس ہٮ۪کو أسۍ لیپ ٹاپ کنیکٹ کٔرِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ، ژٕ اَن کلوز پَہن اَس کُن۔ وٕچھ سا، ییٚتھس ہٮ۪کو أسۍ لیپ ٹاپ ایڈ کٔرِتھ، ییٚتھس ہٮ۪کو أسۍ کٔرِتھ بیک گراوُنٛڈ ٹریک، پَتہٕ گٔے موبایلَس کنیکٹ اور پَتہٕ ہٮ۪کو أسۍ ایڈجسٹمنٹ دِتھ اور پَتہٕ ہٮ۪کو أسۍ رِکاڈِنٛگ کٔرِتھ۔ دوستو، تۄہہِ وٕچھِو سورُے مٹیٖریل۔ وٕنہِ چھُ یہِ، مٲنۍ تو، یہِ چھُ وہرٲیتھٕے وٕنہِ سورُے مٹیٖریل، وٕنہِ چھُنہٕ یہِ سیوٚد پٲٹھۍ ایڈجسٹ کوٚرمُت اَسہِ کینٛہہ۔ اَمہِ پَتہٕ بَناوو أسۍ بیٛاکھ ویٖڈیو، یَتھ منٛز أسۍ یہِ ایڈجسٹ کَرون سیوٚد، یَتھ منٛز پَتہٕ أسۍ سیوٚد ہاوو تۄہہِ أسۍ ڈیمو کہِ اَمِچ رِکاڈِنٛگ کِژھ چھِ، اَتھ کِژھ کالٹی چھِ اور یہِ پرٛوڈَکٹ چھا ہٮ۪نَس خٲطرٕ ٹھیٖک کِنہٕ نہٕ۔ اور ییٚمہِ پرٛوڈَکٹُک پرٛایس چھُ اَسہِ پیوٚمُت، اَسہِ کوٚر یہِ آن لاین آرڈر فِلِپ کارٹ تھرٛوٗ، یہِ آو اَسہِ 2890 رۄپیہِ آو اَسہِ یہِ سورُے مٹیٖریل آو اَسہِ 2890، یَتھ زَن 7 دۄہَن ہٮ۪کون أسۍ یہِ رِٹٲرٕن واپَس کٔرِتھ۔ اور تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ زِہُزُکُک چھُ یہِ، زِہُزُکا چھِ اَتھ کمپنی ناو۔ اَسہِ اوس کوٚرمُت ڈی جی مورُک آرڈر، مگر یہِ چھُ سیم پرٛایسَس پٮ۪ٹھ، ڈی جی مور تہِ چھُ تی اور زِہُزُکا، یہِ چھُ سیم پرٛایس اور اَتھ چھِ سیم ریٹِنٛگ، اَتھ چھَنہٕ فرق بِلکُل کٕہٕنۍ۔ اور تُہۍ ہیٚکِو آن لاین آرڈر کٔرِتھ، فِلِپ کارٹ پٮ۪ٹھ ہیٚکِو تُہۍ آرڈر کٔرِتھ یا ہیٚکِو تُہۍ کٔرِتھ ایمیزان پٮ۪ٹھ تہِ آرڈر، اَتھ چھُ پرٛایس سیم۔ باقٕے اَمہِ پَتہٕ بَناوو بیٛاکھ ویٖڈیو اور تَتھ منٛز دِمو أسۍ برابر لایِو ڈیمو کہِ یہِ کۭژاہ فنٛکشن چھِ کَران۔ چلو، اِنشاءاللہ سَمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوَس منٛز، توٚتام دِیِو اِجازت۔ السلام علیکم۔